بہٕ حظ گوٚو ڈاکٹر دُکانَس منٛز، مےٚ چھِ ڈاکٹر وَنان، أمِس لَگن 13 لَچھ رۄپیہِ، بہٕ کَتہِ حظ اَنہٕ؟ نہ چھِ زٔمیٖن حظ، نہ چھِ زیارت کانٛہہ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک معصوم بچی کے بارے میں۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے ایک معصوم کی جان بچ جائے۔ مہربانی کر کے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور اس فیملی کو ضرور مدد کرنا، اس کو مدد کی بہت ضرورت ہے۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ یہِ کہِ مےٚ چھِ بٔچی زٕ، مےٚ چھِ موسم، مےٚ نہ چھِ گرِ نوٗن تیٖل چاے۔ مےٚ نہ چھِ گرِ نوٗن تیٖل چاے۔ بہٕ حظ چھُس پریشٲنی حال۔ بہٕ لاگان ماہِ رمضانس منٛز چھُ نوٗن تیٖل چاے چھُ۔ بہٕ چھُس أکِس بیٚکِس ہٮ۪وان پونٛسہٕ ہٮ۪وان، دَپان چھِ بہٕ لاگہٕ بٔچی، مگر دِوان حظ چھُنہٕ کانٛہہ۔ یَپٲرۍ چھِ پَکُن تہِ وَنان، دِوان حظ چھُنہٕ کانٛہہ۔ حالات دَپان، یِم بَچَن حالات کٕہٕنۍ پوشان، نہ حظ گامہٕ منٛز نہٕ کینٛہہ۔ بہٕ حظ چھُس پریشان حال گوٚمُت، مےٚ کٔرِو حظ مَدَد۔ أکیٛاہ یِمَن بَچَن دۄن حظ سوٗنٛچِو حظ، یِمَن بَچَن دۄن حظ سوٗنٛچِو حظ۔ یہِ أکیٛاہ مےٚ چھِ لۄکٕٹۍ زٕ بَچہِ، یِمَن حظ سوٗنٛچِو حظ۔ بہٕ حظ چھُس پریشان حال گوٚمُت۔ بہٕ حظ چھُس پانہٕ بِہِتھ چھپرَس منٛز بِہِتھ، أکیٛاہ یہِ چھِ پَتہ، بہٕ حظ چھُس پانہٕ چھپرَس منٛز بِہِتھ۔ پانَس چھِ نَرِ مٔزوٗرۍ۔ بہٕ حظ چھُس پریشان حال۔ أمِس بٔچی کٔرِو حظ مَدَد۔ بہٕ حظ گوٚو ڈاکٹر دُکانَس منٛز، مےٚ چھِ ڈاکٹر وَنان، أمِس لَگن 13 لَچھ رۄپیہِ، بہٕ کَتہِ حظ اَنہٕ؟ نہ چھِ زٔمیٖن حظ، نہ چھِ زیارت کانٛہہ۔ پانَس چھِ بیٚیہِ چھپرَس منٛز بِہِتھ۔ مےٚ نہ چھِ کانٛہہ گُزارَے۔ یَتھ زمانَس منٛز، یَتھ یِتھِس وقتَس منٛز، یَتھ ماہِ رمضان کِس رٮ۪تَس اندر کَرِ یِژھ اَکھ غلام یِتھ کٔنۍ آزاد کَرُن اوس ثواب، یِتھَے کٔنۍ چھِ یِتھٮ۪ن غریٖبَن تہٕ یِتھٮ۪ن مِسکیٖنَن مدد کرنُک ضروٗرت، تِمن کرِ مدد اللہ رب العالمین۔ ناوس منٛز گٔے مےٚ اوتام ادلہٕ بدل، یہِ چیٖز کہِ یہِ چھِ زبٲنۍ سۭتۍ گژھان، أمِس چھُ ناو اصلی جہانگیر احمد۔ جہانگیر، جہانگیر۔ جہانگیر احمد گوجری چھُ أمِس ناو، مےٚ گوٚو اوتام اتھ گُلزار۔ مگر لیکن جہانگیر چھُ أمۍ سُنٛد ناو۔ اگر کانٛہہ آسہِ تَمہِ قٕسمُک، کانٛہہ خۄداے سُنٛد تیوٗت نیک بندہ آسہِ، از کرِ مدد تٔمِس، تٔمِس کرِ مدد ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أسۍ چھِ اپیل کران، أسۍ چھِ اپیل کران اتھ یِمن برادری، یِمن باین اپیل کران، تُہۍ کٔرِو مدد فی سبیل اللہ، یتھ عیالس کٔرِو مدد، أمِس غریٖبس مسکیٖنس کٔرِو مدد فی سبیل اللہ۔ سنہری موقعہٕ چھُ یتھ ماہِ رمضانس اندر، تُہۍ چھِو پانہٕ زانان وۄنۍ۔ یہِ چھِ میٲنۍ اکھ اپیل اکھ، کینٛژھا مدتھا کٔرِو أمِس۔ اگر کٲنٛسہِ انسانس تذبذب روزِ تۄہہِ منٛز کُنہِ منٛز، سُہ کٔرِن موقعس پٮ۪ٹھ وٕچھِن سُہ پوزِشن۔ تٔمِس گژھِ حق الیقین گژھِ تٔمِس۔ اکھ گوٚو علمن یقین، بیٛاکھ گوٚو عین الیقین، بیٛاکھ گوٚو حق الیقین۔ اگر کانٛہہ چھُ یژھان حق الیقین، سُہ یِیِن، سُہ دِیِن نظر أمِس۔ اگر تٔمِس مدد چھُ کرُن فی سبیل اللہ، خداے چھُس خۄش کرُن تہٕ پنُن آخرت چھُس بناوُن تہٕ خداے سُنٛد رسوٗل چھُس خۄش کرُن۔ سُہ یِیِن، کٔرِن موقعہٕ اگر کٲنٛسہِ تذبذب آسہِ۔ شک شُبہٕ اَتھ منٛز چھُ۔ جہانگیر احمد چھُ گوجری، یہِ چھُ حقیٖقتاً مددس لایق۔ اگر رب العالمین یژھِ، أمِس کرِ مدد انشاءاللہ۔ اَسہِ چھُ وٕنکیٚس موقعہٕ، فرضی موقعہٕ وٕنکیٚنَس ماہِ مُبارکَس منٛز، بٔچی تہِ چھَس بٮ۪مار، خام بَچہِ چھِس۔ یہِ چھُ حقیٖقتاً أکیٛاہ مسجد ہُنٛد زیُٹھ چھُ، أمۍ کوٚر بیان، یہِ چھُ واقعی اَتھ مددس لایق۔ اگر رب العالمین یژھِ کٲنٛسہِ أمِس مدد کرُن یَتھ ماہِ مُبارکَس منٛز، واقعی مددس لایق چھُ یہِ جہانگیر احمد گوجری۔ لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِس، بٔچی چھَس بٮ۪مار۔ أمِس چھُ اندام وٕنکیٚس کِہیٖنۍ، نرٕ مٔزوٗرِ پٮ۪ٹھ چھُ، زٔمیٖن زِراعت چھُس نہٕ کِہیٖنۍ۔ یہِ چھُ حقیٖقت، اَتھ چھُنہٕ کانٛہہ شک شُبہٕے منٛز۔ آز چھُ غریٖب واریاہ، بَچہِ زٕ چھِس بٮ۪مار، أمِس گوٚژھ یُن کینٛہہ مدد کرنہٕ، جاے تہِ چھَس نہٕ کِہیٖنۍ، یہِ چھُ یَتھ ٹیٖن شیڈَس منٛز بَسان، تاکہِ أمِس گوٚژھ کینٛہہ مدد کرُن، خۄداے سٕنٛدِ طرفہٕ گوٚژھ کرُن کینٛژھا مدد یُن أمِس کرنہٕ کینٛہہ، تہٕ یہِ حظ چھُ تنٛگ واریاہ بِچارٕ۔ تہٕ زبردست تنٛگ۔ ییٚتہِ چھُنہٕ شَڈ تہِ کِہیٖنۍ، یَتھ چھُس آب تَلہٕ اَژان اَکہِ پاسہٕ، تہٕ پَگاہ ییٚمہِ ساتہٕ زٔمیٖنَس آب بَران، اَمہِ ساتہٕ تہِ آب، ییٚمہِ ساتہٕ روٗد چھُ وَسان، اَمہِ ساتہٕ تہِ تَلہٕ یَتھ آب، اَمہِ ساتہٕ چھُنہٕ گُزارا کِہیٖنۍ بِچارَس۔ وۄنۍ کٔرۍتوس کینٛہہ مدتھا گٔژھِ خۄداے سٕنٛدِ طرفہٕ کَرٕنۍ لُکھ، تہٕ تاکہِ یہِ تہِ کیٛاہ چھِ وَنان، کھیٚیہِ ہے چیٚیہِ ہے، بیٚیہِ کَرِ ہے خاص کر بٔچی علاج، کوتاہ چھُ لَگان أمِس، 5، 7، 10 لَچھ چھا لَگان، کیٛاہ چھُ لَگان، أمِس تہِ کَرِ ہے علاج، کیٛاہ اوسُس کَرُن۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔